ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، بہٕ چھُس فاروق شاہیٖن، سٔتمہِ جمٲژ ہٕنٛز کٲشِر کِتاب ہٮ۪تھ۔ بچو، یہِ چینل کٔرۍزیو سبسکرایب تہٕ میٛٲنۍ فرٛٮ۪ش ویٖڈیو وٕچھنہٕ خٲطرٕ دبٲیزیو بیل آیکن۔ ؤلِو، آز پَرو ییٚمیُک اکھ بیٛاکھ ترٛےٚ لُکھ کَتھِ منٛز، ترٛیٚیِم لُکھ کَتھ، اکھ شارٹ سٹوری، اکھ لۄکٕٹ مۄکٕٹ کہانی۔ اَتھ چھُ عنوان دۄدُک دۄدَس تہٕ آبُک آبَس۔ بچو، یہِ چھُ اکھ گوٗر اکھ آسان۔ سُہ چھُ کران کٲم اکھ، سُہ چھُ دۄدَس سۭتۍ آب رلاوان۔ یہِ چھُ اکھ حصہٕ تھاوان دۄد تہٕ ترٛےٚ حصہٕ چھُ یہِ آب رلاوان۔ یہِ بددیانتی ییٚلہِ یہِ کران چھُ، أمِس چھِ اَمہِ بددیانتی سۭتۍ واریاہ رۄپیہِ بنان۔ اَکہِ دۄہ چھُ کران یہِ کٲمہ، یہِ چھُ تھاوان یِم رۄپیہِ أکِس ٹھیلَس منٛز تہٕ وَٹہٕ رۄپیہِ چھِ یِم آسان۔ تہٕ دَپان چھُ، بہٕ گژھٕ آز بیٚکِس گامَس کُن، تَتہِ اَنہٕ بہٕ جان نسلٕچ دۄدٕ گٲو جورہ، یِم سٮ۪ٹھاہ دۄد آسَن دِوان، تاکہِ مےٚ میلہِ زیادٕ کھۄتہٕ زیادٕ فٲیدٕ۔ یہِ چھُ آسان رٮ۪تہٕ کول۔ گوٗر چھُ اَکہِ جنٛگلہٕ مٔنٛزۍ پَکان۔ پَکان پَکان ییٚلہِ یہِ اَمہِ جنٛگلہٕ مٔنٛزۍ تھوٚک، یہِ چھُ واتان أکِس جایہِ، اَتہِ چھُ آسان ناگ اَکھ۔ اَتھ ناگ کِس بٔٹھِس پٮ۪ٹھ چھُ یہِ بیٚہوان۔ چوٗنٛکہِ یہِ چھُ آسان تھوٚکمُت، یہِ چھُ ترٛیشا ویشا چٮ۪وان، تہٕ یہِ رۄپیہِ ٹھیلہٕ یُس چھُ أمِس آسان سۭتۍ، یہِ چھُ تھاوان یہِ شانت تہٕ شۄنٛگان چھُ، ترٛاوان چھُ لَر۔ أتھۍ منٛز چھِ أمِس نِندٕر پٮ۪وان۔ اَتھ جنٛگلَس منٛز چھِ، چوٗنٛکہِ یہِ چھُ جنٛگُل، اَتہِ چھِ جنٛگلی جانوَر تہِ، اَتہِ چھُ آسان اَکھ پوٚنٛز۔ اَکھ چالہٕ اَکھ پوٚنٛزا اَکھ چھُ وَسان، یہِ چھُ نِوان أمِس یہِ رۄپیہِ ٹھیلہٕ یِم شانٛدٕ تَلہٕ کٔڑِتھ۔ تہٕ یہِ چھُ تُلان یہِ ٹھیلہٕ تہٕ کھسان چھُ کُلِس پٮ۪ٹھ۔ أتھۍ منٛز چھُ گوٗر ہُشار تہِ گژھان۔ اچھا، یُتھُے پوٚنٛز یہِ رۄپیہِ ٹھیلہٕ ہٮ۪تھ کُلِس پٮ۪ٹھ کھوٚت، دِودار آسہِ ہے یا کایُر آسہِ ہے، اَتھ کُل، تہٕ أتھۍ پٮ۪ٹھ کھوٚت یہِ تہٕ اَتہِ مُژرووُن أمۍ ٹھیلَس گنٛڈ۔ یہِ چھُ کران کٲم، 1 رۄپَے دِوان گوٗرِس کُن دٔرِتھ تہٕ 3 رۄپیہِ ترٛاوان ناگَس کُن، ناگَس منٛز۔ گوٗر چھُ أمِس گُلۍ گنٛڈان، زارٕ پارٕ کران زِ رۄپیہِ دِتَم واپَس، یہِ ٹھیلہٕ دِتہٕ مےٚ واپَس۔ مگر پوٚنٛز چھُ لگاتار 1-1 رۄپَے ترٛاوان گوٗرِس کُن، 3-3 رۄپیہِ ترٛاوان ناگَس منٛز، یوٚتامَتھ ٹھیلہٕ ژھوٚر گوٚو۔ پٔنٛزۍ دیُت ژھوٚرُے ٹھیلہٕ وۄنۍ گوٗرِس کُن دٔرِتھ۔ گوٗرۍ دوٚپُس، "ظٲلِم پٔنٛزیا، یہِ کُس تاوَن ژھُنتھم؟" پٔنٛزۍ دوٚپُس اورٕ، دوٚپنَس، "دۄدچہِ رۄپیہِ دِژمَے ژےٚ تہٕ آبچہِ رۄپیہِ دِژٕم آبَس۔" بچو، یُس یہِ سٹوری چھِ، اَمہِ سٹوری تَل چھُ نَنان کہِ اَسہِ پَزِ نہٕ بددیانتی زٕہٕنۍ کَرٕنۍ۔ اَسہِ پَزِ ایٖماندٲری کٲم ہیٚنۍ۔ اَسہِ پَزِ ہمیشہِ ایٖماندٲری سان کانٛہہ تہِ کار کَرُن۔ زِندگی منٛز چھُ اَسہِ واریاہ برٛونٛہہ پَکُن۔ اَسہِ پَزِ ایٖماندٲری کَرٕنۍ، اَسہِ پَزِ نہٕ بددیانتی کَرٕنۍ، اَسہِ پَزِ دیانت پَنٕنۍ ہاوٕنۍ تہٕ اَسہِ پَزِ پوٚز وَنُن۔ تہٕ أسی ہٮ۪کو أسۍ زِندگی منٛز واریاہ برٛونٛہہ پٔکِتھ۔ مےٚ چھِ اُمید کہِ تۄہہِ آسیو یہِ سٹوری سمجھ آمٕژ تہٕ اَمِکۍ سوال کٔرِو تُہۍ آرام سان پانَے، تِکیٛازِ سٹوری تہِ چھِ سہل تہٕ سوال تہِ چھِ اَمِکۍ سہل۔ أزکہِ خٲطرٕ گوٚو یُتُے۔ السلام علیکم۔